بہٕ چھُس اَکہِ دۄہ تھوڑا تھزرس پٮ۪ٹھ، تھزرٕ پٮ۪ٹھ چھُ مےٚ گاڑِ تام واتُن، گاڑِ تام چھِ مےٚ شیٚیہِ لٹہِ وُمِٹِنٛگ گژھان۔ مگر وُمِٹِنٛگ کیٛاہ چھِ گژھان؟ تھدِ چھُس بہٕ کرٛٮ۪کہٕ دِوان۔ اتٮ۪ن چھُ گاڑِ نِش آسان کھڑا لڑکہٕ اکھ، یہِ چھُ سمایِل کران، یہِ چھُ اسان۔ بہٕ چھُس نہٕ ہٮ۪کان تھوٚد ؤتھِتھ کینٛہہ، پٔکِتھ کینٛہہ۔ مےٚ چھُ بیٛاکھ سٲتھی کران کھۄنہِ تُلنٕچ کوٗشِش۔ تۄہہِ چھا توجہ؟ رابرٹ مِشیٖن تہٕ أمِس اِنسانَس کیٛاہ فرق چھِ؟ اگر ہونہِ بچہِ تہِ گاڑِ تل گژھِ، ہوٗنۍ چھِ تقریباً گھنٹس آسان دورٕ دورٕ کران۔ ہوٗنِس تہِ چھُ اللہ پاکن یہِ شعوٗر دیُتمُت، بیٚیِس ییٚلہِ تکلیف کرِ تہٕ دگ گژھِ وۄتھٕنۍ۔ درد دل کے واسطے۔ ونو کیٛاہ تٔمِس جوانس، یُس تتہِ کھڑا اوس، سمایِل اوس کران، بہٕ زانن نہٕ۔ یا بہٕ دپہٕ، بہٕ چھُس کانٛہہ، مےٚ کیٛازِ آو نہٕ سُہ نزدیٖک؟ نہ۔ ونو کِتھ پٲٹھۍ أمِس اِنسان، یُس بیٚیِس اِنسانس چھُ وٕچھان تکلیفس منٛز، دگہِ منٛز، مُصیبتس منٛز، یہِ چھُ کھڑا۔ أمِس کِتھ پٲٹھۍ ونو أسۍ اِنسان؟ کُس چیٖز ونہِ أمِس اِنسان؟ کِتھ پٲٹھۍ ہٮ۪کو أمِس اِنسان ؤنِتھ؟ سبحان اللہ۔ کمال الدین دمیری رحمہ اللہ چھُ حیات الحیوان چہِ کتاب لیچھمٕژ تِمو از برونٛٹھ 650 ؤری۔ تِم چھِ تتھ منٛز لیکھان پنُن چشم دید واقعہ یُس تِمو پننیو چشمو چھُ وُچھمُت۔ فرماوان، مےٚ وُچھ زٕ ٲلۍ ژرٮ۪ن ہٕنٛدۍ۔ اکہِ آلہِ منٛز تہِ کٔرۍ اللہ پاکن پٲدٕ بچہِ ژرٮ۪ن ہٕنٛدۍ، بیٚیہِ آلہِ منٛز تہِ۔ قۄدرتُک فٲصلہٕ۔ فرماوان، یُس اکہِ آلہِ منٛز یِم بچہِ ٲسۍ، یِہُنٛد یُس پنٕنۍ پٲٹھۍ مول موج اوس یِمن آمپہٕ انان، تِم آیہِ نہٕ اکہِ دۄہ شامس واپس کینٛہہ۔ یُس بیٛاکھ اول چھُ، تتھ منٛز تہِ چھِ بچہِ، تِمن تہِ چھُ پنُن مول موج، تِم آیہِ شامس واپس۔ ییٚلہِ تِمو وُچھ، یِمن چھُنہٕ مول موج آمُت واپس کینٛہہ، تِمو منٛز توٚر اکھ ژٔر یِمن بچن نِش راتس۔ صبح ٹایم ووت، تٔمۍ انہِ یِمن بچن پان یِم آمپہٕ، تہٕ ہُمۍ ژرِ انہِ ہُمن بچن آمپہٕ۔ کمال الدین دمیری علیہ رحمہ لیکھان، فرماوان، یوٚتام تِم بچہِ وٕڑنس لایق گٔے، توٚتام ٲس ہۄ ژٔر تِمنٕے نِش بیٚہوان تہٕ آمپہٕ کھیٛاوان۔ مےٚ نِش چھِ أمِس ژرِ قدر أزکِس کوالیفایڈس کھۄتہٕ واریاہ۔ ییٚمِس ڈگری چھِ، سرٹیفکیٹ چھِ، سٹیٹس چھُ تھوٚد، مگر بیٚیہِ سٕنٛز دگ چھَس نہٕ کینٛہہ، بیٚیہِ سُنٛد احترام چھُس نہٕ کینٛہہ، جذبۂ ایثار چھُس نہٕ کینٛہہ، جذبۂ خدمت انسان چھُس نہٕ کینٛہہ، جذبۂ خدمت یتیمہ چھُس نہٕ کینٛہہ، جذبۂ خدمت امت مسلمہ انسانیت چھُس نہٕ کینٛہہ۔ یہِ کتہِ چھُ انسان؟ أمۍ سٕنٛدِ کھۄتہٕ چھُ یِہوٚے ژٔر بہتر۔ درد دل کے واسطے۔ درد دل۔ کیا درد دل؟ سبحان اللہ۔ حسن الخلق۔ فرمووُس جناب رسول اللہ صلی اللہ تعالی علیہ وسلم، نیکی ہا گٔے رٕتۍ اخلاق۔ تو دوستو، رٕتیو اخلاقو منٛز کُس چھُ ساروی کھۄتہٕ تھوٚد رُت خلق؟ تۄہہِ چھا توجہ؟ سُہ گوٚو یِہوٚے یُس تۄہہِ بینر چھُ تُلمُت۔ اخلاقو منٛز چھُ ساروی کھۄتہٕ تھوٚد خلق، رۄب سُنٛد جامع صفت، سُہ گوٚو سخاوت۔ رۄب سٕنٛدیو صفاتو منٛز چھُ اکھ صفت سخاوت۔ تصوف چٮ۪ن کتابن منٛز چھُ شیخ الاسلامن چھُ یہِ حدیث لیوٗکھمُت۔ تہٕ مےٚ چھُ تصوف چہِ کِتابو منٛز پوٚرمُت، السخی حبیب اللہ ولو کان فاسقا۔ یُس سخاوت کرِ، اگر سُہ فاسق آسہِ، تیٚلہِ تہِ چھُ خۄداے سُنٛد محبوب۔ والبخیل عدو اللہ ولو کان زاہدا۔ کنجوس چھُ اللہ پاک سُنٛد دشمن، اگر سُہ زاہد تہِ آسہِ۔ اگر سُہ زاہد تہِ آسہِ۔ ریاض الصالحینس چھِ واریاہ شرح آمٕتۍ لیکھنہٕ۔ أکِس شرحس منٛز چھُ مےٚ پوٚرمُت کتاب الآداب کِس أکِس حدیث پاکس تحت شرحس منٛز۔ یِم ہسا یِم رٕتۍ اخلاق چھِ، یِم کمہِ سۭتۍ یِن انسانس منٛز؟ تِم چھِ لیکھان، یِم ہسا یِن حیا سۭتۍ۔ کمہِ سۭتۍ؟ حیا گوٚو نہٕ أسۍ پکو وتہِ چشمہٕ تھاوو بۄن۔ یہِ چھُ حیہُک نتیٖجہٕ۔ اتھ چھِنہٕ حیا ونان۔ حیا گوٚو یتھ دلس منٛز آسٕنۍ اکھ کیفیت۔ سۄ کیفیت رُکایہِ أمِس گۄناہ نِش، تتھ ونان حیا۔ سۄ کیفیت اُبارٮ۪س نیک کٲم کرنہٕ خٲطرٕ، تتھ ونان حیا۔ یِتھ پٲٹھۍ کاندرِ سُنٛد توٚنٛدرٕ چھُ ژھٮ۪تہٕ یِوان کرنہٕ، گِردٕ ٲبۍ ژوٚٹ بناونہٕ پتہٕ چھُ ژھٮ۪تہٕ کران توٚنٛدرٕ، ییٚلہِ تٔمِس ژۄچہِ ؤرۍ تیلہٕ ؤرۍ آسان لاگٕنۍ۔ سُہ چھُ زیُن کڑان تتھ نٮ۪بر، تتہِ چھُ آسان تٮ۪نٛگلٕے یوت۔ توٚنٛدرٕ چھُ آسان جوشہٕ سۭتۍ شعلہٕ ماران۔ سُہ توٚنٛدرُک تژر چھُ تیلہٕ ؤرۍ، ژۄچہِ ؤرۍ کران تیار۔ ییٚمۍ سٕنٛدِس دِلس منٛز حیہٕچ کیفیتٕچ گرمی آسہِ، تٔمۍ سٕنٛدی جوارح آسن صحیح سمتس منٛز۔ تٔمۍ سُنٛد ظٲہِر آسہِ صحیح۔ ریاض الصالحین کِس شرحس منٛز چھُس بہٕ پران، ییٚلہِ اخلاق یِن، رٕتۍ اخلاق حیا سۭتۍ، حیا کمہِ سۭتۍ یی؟ فرماوان شیخ جنید بغدادی، بیٚیہِ بقیہ صوفیہ، حیا چھُ یِوان سخاوت سۭتۍ۔ گوٚو بُنیاد بنے سخاوت۔ تۄہہِ چھا توجہ؟ اور سخاوتس چھِ الگ تعریف۔ سخاوت گوٚو کیٛاہ؟ الرسالۃ القشیریہ فی التصوفس منٛز لیکھان امام قشیری علیہ رحمہ، سخاوت گوٚو پانس نِش نہٕ کِہیٖنۍ تھاوُن، بیٛاکھ عٲش کرناوُن، اور بیٚیِس گژھِ نہٕ منٛگنُے پیوٚن، سُہ گژھِ نہٕ منٛگنُے، یہِ گژھٮ۪س یورے دیُن، یِہوٚے گٔے سخاوت۔ چھُنہ صدقس متعلق آمُت، ییٚلہِ صدقہٕ کٲنٛسہِ پِلنٲیِو، یُتھ نہٕ چشمن کُن وٕچھوس، تٔمِس ما یی شرم، عار ما گژھٮ۪س محسوٗس۔ حسن الخلق، رٕتیو اخلاقو منٛز چھُ ساروی کھۄتہٕ رُت خلق سخاوت۔ سخاوتس منٛز تہِ چھُ تھٔز سخاوت، بۄچھِ ہوٚت کھیاوُن۔ کیٛاہ؟ بۄچھِ ہوٚت کھیاوُن۔ تمی تہِ سیدنا حضرت ابراہیم علی نبینا و علیہ الصلوۃ والسلام۔ امام غزالی علیہ رحمہ لیکھان احیاءس منٛز، سیدنا ابراہیم علیہ السلام آو مہمان، سُہ اوس کٲفِر، یعنی سُہ اوس نہٕ اللہ پاکس مانان کینٛہہ، کٲفِر اوس۔ سیدنا ابراہیم علیہ السلام ٲسۍ دعوت توحید خٲطرٕ آمٕتۍ۔ پرٛٮ۪تھ کانٛہہ پیغمبر آو دعوت توحیدی ہٮ۪تھ۔ سیدنا ابراہیم علیہ السلام ییٚلہِ نعمت کٔرٕس پیش برونٛٹھ کُن، أمۍ کٲفِر مہمانن اللہ پاک سٕنٛدِ نامہِ پاکہٕ بغٲرٕے کوٚر أمۍ کھیوٚن شروع۔ ابراہیم علیہ السلامن فرمونس، ژےٚ کیٛازِ ہیوٚتُتھ نہٕ اللہ پاک سُنٛد ناو؟ تٔمۍ دوٚپ، سُہ شوٹھ نہ حض چھُنہٕ اللہ پاکس مانان کینٛہہ۔ ابراہیم علیہ السلامن فرمونس، میون گرٕ چھُ دعوت توحیدُک گرٕ۔ توحیدُک چھُس بہٕ پیغمبر مرسل۔ میٲنسٕے گرس منٛز کٲفر مہمان بٔنِتھ اژُن، نٮ۪بر نیر۔ یہِ درٛاو نٮ۪بر، جبرائیل علیہ السلام سپٕدۍ حٲضِر اللہ پاک سٕنٛدِ حُکمہٕ۔ جبرائیل علیہ السلامن کوٚر عرض، یا ابراہیم علیہ السلام، اللہ پاک چھُ فرماوان، مےٚ 60 ؤری أمِس بندس ووت رزق دِوان، ژےٚ کَمہِ طاقتہٕ کوٚرُتھ أمِس رزق بند؟ کٲفرس۔ کس؟ أسۍ چھِ تیٖتۍ رٕتۍ۔ سید میرک شاہ کاشانی علیہ رحمس یِم خدمت ٲسۍ کران، تِمو دیُتُس ترٛیٚیہِ لٹہِ زہر۔ کٔژِ لٹہِ؟ ترٛیٚیہِ لٹہِ ترٛووہس زہر۔ ناو ہٮ۪کہٕ نہٕ ہٮ۪تھ۔ وٕنکیٚس تہِ چھِ بُزرگ کٔشیٖرِ منٛز تشریٖف فرما، تھدِ قدٕکۍ، تھدِ شانٕکۍ، یِمن وٕنکیٚس تہِ چھِ زہر ترٛاوان۔ یہِ چھُ سون کردار۔ ہُہ گوٚو اللہ پاک فرماوان ابراہیم علیہ السلامس بذریعہ جبرائیل علیہ السلام، مےٚ أمِس بندس ووت 60 ؤری رزق دِوان، ژےٚ کَمہِ طاقتہٕ کوٚرُتھ أمِس رزق بند؟ ادٕ چھُ کٲفر۔ سُہ چھُ أمِس تہٕ مےٚ، بہٕ کیٛاہ کرٕ أمِس سۭتۍ؟ صحیح مسلمس منٛز چھُ بروایت ابو ہریرہ رضی اللہ تعالیٰ عنہ، تۄہہِ چھُو سارنٕے خبر۔ صحیح مسلمس منٛز کہ اللہ پاک فرمایہِ قیامتُک دۄہ بندس، بہٕ اوسُس فاقے، بہٕ کیٛازِ کھیوتھس نہٕ؟ بہٕ اوسُس بۄچھِ ہوٚت، بہٕ کیٛازِ کھیوتھس نہٕ؟ بہٕ کیٛازِ کھیوتھس نہٕ ژےٚ؟ بندٕ ونہِ نا بٲری تعالیٰ، ژٕ چھُکھ کھٮ۪نہٕ نِش منزہ تہٕ پاک۔ رۄب فرمایس نا، فلٲنۍ بندے اوس فاقے، اگر سُہ کھیوتھن، زن کھیوتھس بٕے۔ تمے چھُنا پاکستانُک اکھ عظیٖم بُزرگ، ییٚمِس تقریباً 30 ؤری گٔے دُنیا منٛز نقل کٔرمٕتِس، واصف علی واصف رحمۃ اللہ تعالیٰ علیہ، تِہنٛدٮ۪ن گفتگوَن چھِ کِتاب تہِ چھپیمژٕ۔ تِم چھِ أکِس جایہِ لیکھان، دپان، ییٚلہِ انسان خۄدا ژھانٛڈنہِ چھُ نیران، أمِس چھُنہٕ آسمانس تھپھ دِنۍ کینٛہہ، أمِس چھُنہٕ سمندر ژٔکِس منٛز وسُن کینٛہہ، أمِس چھُنہٕ مسجد منٛز ؤریُک ؤری کڑُن کینٛہہ، أمِس چھُنہٕ زیارتن منٛز زندگی گُزارٕنۍ کینٛہہ۔ ادٕ کیٛاہ؟ ژھانٛڈُن چھُس خۄداے، گژھُن چھُس انسانس نِش۔ گژھُن چھُس انسانس نِش۔ گژھُن چھُس انسانس نِش۔ سبحان اللہ، ییٚمہِ ذٔریعہٕ ییٚلہِ تُہۍ یتیٖم بچہِ، غریٖب بچہِ پرنٲیوُکھ، لیکھنٲیوُکھ، پلو پوشاک دیٖوُکھ، کھیٲیوُکھ، چیٚیوُکھ، سبحان اللہ، سبحان اللہ۔ مےٚ چھُ واریاہن مقاماتن پٮ۪ٹھ بیان کوٚرمُت، وٕنکیٚس تہِ چھُس عرض کران تۄہہِ۔ یوٚتام نہٕ نیت صحیح آسہِ، انما الاعمال بالنیات وانما لکل امرئ ما نویٰ، تیُتُے میلہِ یِژھ نیت آسہِ۔ مگر محبوب الہی نظام الدین اولیاء رحمہ اللہ فوائد الفوادس منٛز حسن اولیٰ درج کران، یُس کٲنٛسہِ کھیایہِ، پتہٕ نیت تہِ آسٮ۪س نہٕ صحیح کینٛہہ، تیٚلہِ تہِ چھُ أمِس فٲیدٕ۔ فرماوان، یہِ چھُ تیٚلہِ تہِ قبوٗل۔ کیٛازِ چھُ قبوٗل؟ دَپان، اَمہِ سۭتۍ ووت نا ہُمِس کھٮ۪نہٕ وٲلِس نفع، سُہ گوٚو نا خۄش۔ مقصوٗد اوس تٔمۍ سٕنٛز خوشی، ییٚلہِ سُہ خۄش گوٚو تہٕ أمِس کَرِ اللہ پاک یہِ قبوٗل۔ نماز چلٮ۪س نہٕ تہِ کینٛہہ، نماز چھِ للہ، یہِ تہِ چھُ للہ۔ کیٛازِ فرماوان جناب رسول اللہ صلی اللہ علیہ وسلم أکِس حدیث پاکس منٛز، من اعطی للہ، ییٚمۍ کٲنٛسہِ کینٛہہ دیُت مگر للہ، خۄداے سٕنٛدِ خٲطرٕ، ومنع للہ، ییٚمۍ نہٕ کٲنٛسہِ کینٛہہ دیُت، سُہ نہ دیُن تہِ کٔمۍ سٕنٛدِ خٲطرٕ؟ خۄداے سٕنٛدِ خٲطرٕ۔ ومنع للہ واحب للہ، ییٚمۍ کٲنٛسہِ محبت کوٚر للہ، وابغض للہ، ییٚمۍ کٲنٛسہِ سۭتۍ بغض تھوٚو، سُہ تہِ للہ، فقد استکمل ایمانہ، تٔمۍ سُنٛد ایمان گوٚو مکمل۔ تٔمۍ سُنٛد ایمان گوٚو مکمل۔ للہ، للہ، للہ۔ مےٚ چھُ پنُن اُستاذ اکثر ونان، دپان، للہیت روٗز نہٕ، رسومات روٗدۍ۔ روح روٗد نہٕ، شکل روٗز۔ شکل روٗز۔ تُہۍ کٔرِو پانہٕ خیال، ییٚتٮ۪ن جناب رسول اللہ صلی اللہ علیہ وسلم کٲفرس بستر تراوان۔ کٔمِس؟ ییٚتٮ۪ن تِم پننیو دستہِ پاکو سۭتۍ کٲفرس دۄد پِلناوان۔ دۄد پِلناوان۔ سٲنۍ کۭژاہ کوٗشِش گژھِ آسٕنۍ۔ دوستو، بزرگو، نوجوان ساتھیو، محترم بھایو، اصل چھِ کتھ تہِ یِہے، یُس بینر تۄہہِ کھڑا کوٚروٕ اللہ پاک سٕنٛدِ توفیق سۭتۍ، اصل چھُ مقصود تہِ یتھ دُنیاہس منٛز انسان سُنٛد یُن امے وتہِ پکنُک، امے وتہِ، امے وتہِ۔ ٲخرس پٮ۪ٹھ کرٕ بہٕ عرض، اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على سيدنا محمد وعلى آل سيدنا محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ٲخرس پٮ۪ٹھ کٔر یہِ گُزٲرِش، مےٚ کٔرِو یِمن عرض، تُہۍ أنۍووکھا اتھ منٛز سٲری طبقات؟ بہٕ چھُس کتھ کران کھوٗلِتھ حض، مےٚ چھُ یہِ عادت، اللہ پاک گژھٮ۪م تھاوُن أتھۍ پٮ۪ٹھ۔ مےٚ چھِ واریاہ ٹرسٹ وٕچھمٕتۍ، واریاہ سکوٗل وٕچھمٕتۍ، واریاہ مدرسہٕ وٕچھمٕتۍ۔